تُہۍ گٔژھِو یہِ واقعہ بوٗزِتھ بالکل حٲران۔ محض 13 ؤرِش لڑکی، یہِ درٛاے پننہِ گرِ۔ أمۍ دوٚپ پننہِ ماجہِ، دوٚپنس، "موجی، وَنہِ مےٚ کیٛاہ کٲم چھِ؟" ماجہِ دوٚپنس، "نیر گژھ دُکانس پٮ۪ٹھ صابن اننہِ۔" دۄہلہِ ہٕنٛزِ 2:30 بجے۔ واقعہ بوٗزِو أمِس سۭتۍ کیٛاہ چھِ گژھان، اَمہِ پتہٕ کرٕ بہٕ تۄہہِ برٛونٛہہ کُن ریکارڈنگ تہٕ شیئر۔ ٲخٕر وَدُن کوٗتاہ چھِ أہٕنٛز فیملی تُلان۔ مگر یہِ کورِ بچہِ چھِ مٲلِس ماجہِ کوٗنِچ گاشَس اوسمُت، ییٚمِس زَن اُمیسا شوکت چھُ وننہٕ مُطٲبِق ناو اوسمُت۔ تہٕ وننہٕ چھُ یِوان میانیو دوستو، أمۍ سٕنٛز ایج چھِ 15 ؤرِش ٲسمٕژ۔ یہِ چھِ پننہِ ماجہِ سوٗزمٕژ صابن اننہِ۔ دوٚپمُت چھُنس، "نیر گژھ صابن اننہِ، جلدی جلدی ییٖزِ واپس۔" مگر یُس زَن یہِ 13-15 وُہُر کورِ بچہِ چھِ، یہِ نہ چھُنہٕ اورٕ واپسٕے یِوان۔ مول موج چھُس أمِس اِنتظٲری کران گرِ۔ مول تہِ حظ وَدان، موج تہِ حظ وَدان۔ تُہۍ وٕچھِو سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گوٚمُت۔ یِمو اَچھِ بَلَس منٛز واقعہ آمُت پیش۔ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گوٚمُت۔ مےٚ دِتہن کوٗر أنِتھ، تٔمۍ سُنٛد چھُ سوال ییٚمہِ پٲدٕ کٔرمٕتۍ، مےٚ چھِ سۄ 2:30 بجہِ پٮ۪ٹھٕے گٲو۔ ٹھیٖک۔ مےٚ چھِ کُنِچ گاش۔ اللہ تعالیٰ کَرٮ۪س حِفاظت۔ دَپان صابن اَننہٕ خٲطرٕ سوٗزُم ماجہِ، مگر أمۍ سُنٛد چھُنہٕ کٕہٕنۍ تہِ اَتا پَتا۔ رٲژ سٕنٛزِ 11 بجے وٕنکیٚنَس۔ اللہ تعالیٰ کٔرِو تُہنٛدٮ۪ن بَچَن تہِ حِفاظت، تُہنٛدٮ۪ن بٔچِیَن تہِ کَرِوٕ حِفاظت۔ پُلیٖسَس منٛز ترٛووُ تۄہہِ رِپوٹ؟ گٔے باورٕ گرِ، مہربٲنی کٔرِو، سۄ سوٗزِن مےٚ گرٕ سیٚدِ بٕتھِ، ییٚتٮ۪ن چھُ تَتٮ۪ن أنِن مےٚ سۄ گرٕ۔ تٔمِس گوٚژھ نہٕ مےٚ کینٛہہ آسُن گوٚمُت۔ اللہ تعالیٰ کٔرِس حِفاظت، مہ ہیٚیِو تُہۍ ٹٮ۪نشن، کینٛہہ چھُنہٕ پرواے۔ کیٛاہ دٔلیٖل، وَدان کیٛاہ چھُو، کیٛاہ دٔلیٖل؟ ہے، 13 ؤرِش بٔچی ہا چھِ مِسِنگ اَچھٕ وَل پٮ۪ٹھے، یِمو اَچھٕ وَل پٮ۪ٹھ۔ 13 ؤرِش بٔچی چھِ گرِ درٛامٕژ دُکانَس پٮ۪ٹھ، مگر أمۍ سُنٛد چھُنہٕ رٲژ سٕنٛزِ 11 بجے۔ بہٕ حظ چھُس گُلزٕ گنڈٕ سرسے عوامس۔ ؤدِو حظ تُہۍ، ؤدِو ما، اللہ تعالیٰ کَرِ حِفاظت، کَرٮ۪س حِفاظت۔ گرِ کوٚت ٲس درٛامٕژ؟ گرِ حظ ٲس دُکانَس پٮ۪ٹھ درٛامٕژ حظ۔ ٹھیٖک، کٔژِ بجہِ؟ 2:30 بجہِ حظ۔ پتہٕ ماتامال واتامال ژھٲنٛڈوٕ نا؟ نہ حظ، سٲرسٕے حظ ییٚتہِ کُے اکھ رِشتہٕ دار۔ پُلیٖسَس منٛز ترٛووا رِپوٹ؟ اہن حظ، توٚت تہِ حظ ترٛوو پُلیٖسَس تہِ رِپوٹ۔ 13 ؤرِش بٔچی چھِ مِسِنگ یِمو اَچھٕ وَل پٮ۪ٹھ۔ ناو کیٛاہ چھُس ناو؟ اُمیسا شوکت حظ۔ ویٖڈیو کٔرۍتو شِیر۔ اُمیسا شوکت چھِ اَچھٕ وَل اننت ناگ پٮ۪ٹھے مِسِنگ۔ 13 ؤرِش بٔچی رٲژ سٕنٛزِ 11 بجے، أمۍ سٕنٛز فیملی چھِ سٮ۪ٹھاہ پریشان۔ تمام وادی کشمیر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، یہِ لایِو براڈکاسٹ کٔرِو شِیر۔ نمبر ؤنِو پنُن نمبر۔ 6006694851۔ 600۔ 66۔ 66۔ 94۔ 94۔ 851۔ 851۔ تُہۍ مہ ہیٚیِو وَدُن کِہیٖنۍ، ژٕ وَن آرام سان، ژےٚ چھُے وٕنکیٚس کٔشیٖر وٕچھان، کیٛاہ دٔلیٖل چھِ؟ اَچھٕ وَل کَتہِ چھِو تُہۍ بَسان؟ یِمو اَچھٕ وَل۔ یِمو، یِمو۔ اہن حظ۔ یِمو اَچھٕ وَل پٮ۪ٹھ چھِ یہِ مِسِنگ، گَرِ چھِ درٛامٕژ یہِ 2 بَجہِ دُکانَس پٮ۪ٹھ کینٛژھا اَننہٕ خٲطرٕ۔ کینٛژھا اَننہِ چھا درٛامٕژ؟ اہن حظ، اہن حظ، مےٚ سوٗز وانَس پٮ۪ٹھ، مےٚ دوٚپُس صابٕنۍ چٲنٛٹٮ۪ن۔ ٹھیٖک۔ نہ چھُ کُنہِ صابن تہٕ نہ چھُ کُنہِ مےٚ کوٗر کُنہِ، نانۍ تَنہٕ پٮ۪ٹھ ووتُم ژھانٛڈان۔ اللہ تعالیٰ کَرٮ۪س حِفاظت، اللہ تعالیٰ کَرٮ۪س حِفاظت، کینٛہہ چھُنہٕ پَرواے۔ مہربٲنی کٔرۍتو سٲنۍ مےٚ گَرٕ۔ تمام وادی کشمیر کٮ۪ن ماجٮ۪ن بیٚنٮ۪ن بہٕ چھُس رِکویسٹ کران، سکریٖنَس پٮ۪ٹھ چھِ یہِ بٔچی اکھ مِسِنگ۔ اُمیسا شوکت چھُ أمِس ناو، یۄس یِمو اَچھٕ وَل پٮ۪ٹھ چھِ 2 بجہِ درٛامٕژ گرِ دُکان خٲطرٕ۔ ٹٮ۪نشن۔ ؤنِو، تۄہہِ چھو کٔشیٖر وٕچھان، یِمن ؤنِو تُہۍ، لُکن ؤنِو کیٛاہ چھُ وَنان۔ أسۍ حظ چھِ وَنان، یہِ حظ گژھِ گرٕ واتٕنۍ سیٚدِ بٕتھِ۔ بیٚیہِ نہ حظ چھُ اَسہِ کیٛاہ چھُ تٔمۍ سٕنٛز رۄے ضوٚرَتھ، تٔمۍ سٕنٛز شکل ضوٚرَتھ، تٔمۍ سٕنٛز جوٲنی ضوٚرَتھ۔ سۄ حظ چھِ مےٚ شکلہِ نازنیٖن، سۄ چھِ مےٚ گَنہٕ موج کوٗر، سۄ نِن مےٚ گرٕ۔ أسۍ چھِ تۄہہِ گاش پَکان، وۄنۍ کٔرِو مہربٲنی۔ اللہ تعالیٰ کَرٮ۪س حِفاظت، مہ ہیٚیِو تُہۍ ٹٮ۪نشن، مہ ہیٚیِو تُہۍ۔ بِہِو رۄبَس حوالہٕ، کینٛہہ چھُنہٕ پَرواے۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِوٕ حِفاظت۔ کینٛہہ چھُنہٕ، مہ ہیٚیِو ٹٮ۪نشن، مہ ہیٚیِو ٹٮ۪نشن۔ پوٗرٕ وادی کشمیر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، 13 ؤرِش بٔچی چھِ یِمو اَچھٕ وَل پٮ۪ٹھ مِسِنگ۔ پَلو کِتھ چھِس لٲگِتھ؟ پَلو لٲگِتھ، تٔمِس چھِ وۄنۍ عیٖز پَلو تہِ لٲگتھٕے۔ عیٖد پَلو چھِسا لٲگتھٕے؟ لٲگتھٕے چھِس ریڈ کلر فراک یزار، اہن حظ۔ اللہ تعالیٰ کَرٮ۪س حِفاظت، حِفاظت کَرٮ۪س، مہ ہیٚیِو ٹٮ۪نشن، کینٛہہ چھُنہٕ پَرواے۔ ویٖڈیو کٔرۍزیو شِیر۔ یِمو اَچھٕ وَل پٮ۪ٹھ چھِ بٔچی اکھ مِسِنگ، یہِ چھِ گرِ درٛامٕژ دَپان دُکان خٲطرٕ، یہِ چھِ موج أمۍ سٕنٛز وَنان، مےٚ ہسا سوٗز صابن اَننہٕ خٲطرٕ، مگر رٲژ سٕنٛزِ 11 بجے، أمۍ سُنٛد چھُنہٕ کٕہٕنۍ تہِ اَتا پَتا۔ تمام وادی کشمیر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، سکریٖنَس پٮ۪ٹھ چھِ یہِ بٔچی اکھ مِسِنگ یِمو اَچھٕ وَل پٮ۪ٹھ۔ اگر یہِ کُنہِ تہِ جایہِ وٕچھو۔ میانیو عزیز دوستو، 13 پٮ۪ٹھ 15 ؤرِش کورِ بچہِ اوس یہِ۔ ٲخٕر کار کوٚت گوٚو یہِ 13 ؤرِش بچہِ؟ کیٛاہ یہِ گوٚوا کٲنٛسہِ رِشتہٕ دار سُنٛد؟ کیٛاہ یہِ نیوٗوا کٲنٛسہِ؟ کیٛاہ أمِس سۭتۍ کیٛاہ گوٚو؟ أمِس مُتعلِق چھُنہٕ کٕہٕنۍ تہِ اَتا پَتا۔ مگر پُلیٖس سٹیشنَس چھُکھ فی الحال مِسِنگ رِپورٹ درٕج کوٚرمُت۔ تہٕ اگر تُہۍ تہِ وٕچھِو کُنہِ جایہِ یہِ معصوٗم بچہِ، تہٕ اطلاع حظ کٔرۍزیو، مہربٲنی کٔرِتھ، رِکویسٹ کران چھُس تۄہہِ۔ تہٕ ویٖڈیوز کٔرۍزیو بیٚیہِ زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ وٕنکٮ۪ن ویٖڈیوز یوٚتُے تانٮ۪تھ۔